ییٚمہِ دٔلیٖل ہٕنٛدِس دوٚیمِس قٕستس منٛز وٕچھاو اسہِ کِتھ پٲٹھۍ چھےٚ کوٗر پننِس بُزرگ مٲلِس بادشاہ سلامتہٕ سٕنٛدِ ذٔریعہٕ مُختٔلِف انعامات سۭتۍ نوازان، تہٕ مگر یِمے انعامات کِتھ پٲٹھۍ چھُ اکھ لالچی ڈیرٕ وول أمِس بُزرگس کھٮ۪وان۔ اگر تۄہہِ ییٚمہِ دٔلیٖل ہٕنٛدۍ پٔتِم زٕ قٕستہٕ وٕچھنے چھِو، پٮ۪ٹھٕ کنۍ چھےٚ لِنک ہنا دِتھ، وٕچھتو یہِ دٔلیٖل گۄڈٕنِکۍ پٮ۪ٹھٕ، أتی یِیو مزٕ۔ أزکِس قٕستہٕ کِس ٲخرس پٮ۪ٹھ زانو أسۍ تِم ترٛےٚ سبق یِم اسہِ یہِ دٔلیٖل دِوان چھِ۔ سۭتی ونہو تۄہہِ یہِ کتھ تہِ زِ تُہۍ کۄس دٔلیٖل چھِو یژھان ییٚمہِ مُنیٖر سپیکس فیس بُک پیج تہٕ مسٹر کٲشُر یوٗٹیوٗب چینلہِ پٮ۪ٹھٕ بوزٕنۍ تہٕ وٕچھِنۍ۔ تُہۍ ہیٚکِو تَمہِ دٔلیٖلہِ ہُنٛد ناو کمنٹ باکسس منٛز لیکھِتھ۔ سۭتی چھُ یتھ ویڈیوس پٮ۪ٹھ 15,000 لایکن ہُنٛد نِشانہٕ۔ لایک کمنٹ کٔرۍزیو ضروٗر۔ اگر یہِ چینل تۄہہِ سبسکرائب لایک کرنے چھےٚ، سۄ کامہِ ہنا تہِ ژھٕنزیو مۄکلٲیِتھ۔ ؤلِو بوزو رٔزی گنٛڈ تہٕ گٔزی مار دٔلیٖلہِ ہُنٛد ترٛیٚیِم تہٕ ٲخری قٕسط۔ لیٚجی رن تہٕ چونچو پاز ینامہٕ اتہِ تھٲوِتھ یُتھُے بُزرگ نٮ۪مازِ نیران چھُ، ڈیرٕ وول تہٕ تٔمۍ سٕنٛز خاندارِنۍ چھےٚ دوران دامبٕرۍ کُٹھِس منٛز۔ ہا ہا، آز کیٛاہ سا یی مزٕ، آز کھٮ۪مو کٕم کٕم نیامژٕ أسۍ۔ لیٚجے رن، چونچو پاز، لیٚجے رن تہٕ چونچو پاز۔ لیٚجہِ منٛز چھُنہٕ کِہیٖنۍ تہِ نیران۔ ڈیرٕ واجِنۍ چھےٚ أنٛدری أنٛدری پانس سۭتی ونان۔ یہِ ما سا چھُ آمُت مزارٕ پٮ۪ٹھٕ؟ اتھ سۭتی چھُ ڈیرٕ وول بیٚیہِ اکہِ لٹہِ آواز دِوان، لیٚجی رن تہٕ چونچو پاز۔ لیٚجہِ منٛز گٔیہِ کٕم کٕم نیامژٕ پٲدٕ تہٕ چونچہٕ چھُ پازان۔ ڈیرٕ والیو کھیوٚو یٔڈ بٔرِتھ۔ مشورٕ کوٚرُکھ زِ لیٚج تہٕ چونچہٕ بدلاوو۔ بُزرگ یُتھُے نٮ۪ماز پٔرِتھ آو، تس تھٲوٕکھ بدل لیٚج تہٕ چونچہٕ۔ بُزرگ ییٚلہِ پگاہ گرٕ ووت، اتہِ ووٚنُن پننہِ خاندارنہِ سورُے حال۔ اکھ تہِ ووٚننس، "یہِ کیٛاہ چھےٚ یہِ لیٚج تہٕ چونچہٕ؟ اتھ کٔرۍزِ ہٮ۪س۔" بُجہِ ووٚننس، یہِ کیٛاہ چھُ تیوٗت لاس؟ دۄہے چھُکھ یِوان یِمے شالہٕ تارکھ ہٮ۪تھ۔ خاندارن دوٚپنس، اگر ہے ونے، ٲسس یی آب۔ امہِ پتہٕ ووٚن أمۍ بُزرگن، لیٚجی رن تہٕ چونچو پاز، لیٚجی رن تہٕ چونچو پاز۔ مگر نہ چھےٚ لیٚج رنان تہٕ نہ چھُ چونچہٕ پازان۔ زنانہِ کھٔژٕس سخ ژکھ تہٕ کٔرنس بڈٕ گگراے۔ بُزرگ گوٚو بِچور کیُتھ تان ہیوٗ، مگر کرِہے کیٛاہ؟ منٛزٕ گوٚو واریاہ کالا تہٕ بُزرگن ووٚن پننہِ خاندارنہِ، چھُنا صلاح بہٕ دِمہٕ کورِ نِش بیٚیہِ اکھ نظرا؟ خاندارِنۍ ؤژھٕس۔ تھاو تہٕ وۄنۍ، تورٕ چھِ ہم شالہٕ تارکھ ہٮ۪تھ یِوان۔ بُزرگن کوٚرُس زارٕ پار، دوٚپنس، بس، ییٚمے یوت پھِرِ گژھٕ، پتہٕ گژھٕ نہٕ زانٛہہ۔ ٲخٕر کوٚر بُجہِ آنکار تہٕ بُزرگ درٛاو۔ پکان پکان ووت یہِ بیٚیہِ تِمنٕے ڈیرٕ والٮ۪ن ہُنٛد۔ راتھا دِژٕن اتہِ تہٕ صُبحس درٛاو پادشاہ سُنٛد گرٕ۔ تور وٲتِتھ درٛایس پنٕنۍ کوٗر بُتھِ۔ مٲلۍ ووٚنُس ژھاوجہِ ہُنٛد تہٕ لیٚجہِ ہُنٛد سورُے حال۔ کوٗر ؤژھٕس، بابہٕ، ژےٚ ما ترٛٲوِتھ تِم چیٖز کُنہِ جایہِ؟ مٲلۍ ووٚنُس، گوٚبرا، ہرگز نہٕ۔ وۄنۍ گوٚو راتس چھُس ڈیرٕ والٮ۪ن ہٕنٛدِ روزان۔ ژیوٗن، سۄ ؤژھٕس۔ آ، ییٚلہِ تُہۍ بادشاہ سلامت پرٛژھِو کینٛہہ ما چھُو ضروٗرت، دٔپۍزِہوس، پادشاہم مےٚ بخشِو رٔزی گنٛڈ گٔزی مار۔ کینٛہہ دۄہ گٔژھِتھ گوٚو بُزرگ پادشاہ صٲبس رۄخصت ہیٚنہِ۔ پادشاہ ووٚتھُس، بابا، کینٛہہ ما چھُ ضروٗرت؟ بُزرگن دوٚپُس، پادشاہم، مےٚ گٔژھ رٔزی گنٛڈ تہٕ گٔزی مار۔ پادشاہن دیُت حُکم زِ بُزرگس گژھِ عطا کرنہٕ یِنۍ رٔزی گنٛڈ تہٕ گٔزی مار۔ پکان پکان ووت یہِ بُزرگ بیٚیہِ ڈیرٕ والٮ۪ن ہُنٛد۔ ڈیرٕ وٲلۍ گٔیَس أنٛدۍ أنٛدۍ جمع۔ ڈیرٕ والٮ۪ن ٲس لالٕچ زِ بُڈن آسہِ بیٚیہِ کانٛہہ چیٖزا پادشاہس نِش اوٚنمُت تہٕ أسۍ ژلوس ہٮ۪تھ۔ تریشا تموکھا چٮ۪تھ درٛاو یہِ بُزرگ بیٚیہِ نٮ۪مازِ۔ راز تہٕ گاز کوٚرُن ڈیرٕ والٮ۪ن حوالہٕ تہٕ سۭتی ووٚننکھ، "یُتھ نسا یتھ ؤنِو رٔزی گنٛڈ تہٕ گٔزی مار۔" بُزرگ ییٚلہِ نٮ۪مازِ درٛاو، ڈیرٕ والیو منٛز ووٚتھ اکھا تہٕ یہِ راز تہٕ گاز ترٛٲوٕن منٛزباگ کُٹھِس۔ سۭتی دِژنس کرٛٮ۪کھ۔ رٔزی گنٛڈ تہٕ گٔزی مار، رٔزی گنٛڈ تہٕ گٔزی مار۔ یِہُنٛد یُتُے وَنُن زِ راز ؤژھ تہٕ آیہِ یِمن بٲژن دۄنوٕنی گنٛڈنہٕ۔ پٮ۪ٹھٕ ووٚتھ گاز تہٕ چھُکھ لرِ لرِ مار دِوان۔ یِم چھِ ژھٹھ ژھٹھ کران، مگر نہ چھکھ راز مُژرنہٕ یِوان تہٕ نہ چھُکھ گاز تھپھ تُلان، یوٚتام یِمن لرٕ کانہِ پھُچہِ۔ أتھۍ اندر آو بُزرگ۔ تٔمۍ ییٚلہِ یہِ حال وُچھ، سُہ ووٚتھ یِمن دۄنوٕنی بٲژن۔ "نسا تہٕ تۄہے مےٚ ونیو، یُتھ نہٕ اتھ رٔزی گنٛڈ تہٕ گٔزی مار ؤنِو، تۄہہِ کیازِ ووٚنوس؟" ژٕ بہٕ لگہو بلاے، اسہِ ترٛاونٲوتو وۄنۍ یَلہٕ۔ ڈیرٕ والیو ووٚنُس ودان ودان۔ اسہِ دِیِو معٲفی، أسۍ دِمہو ژھاوٕج تہِ واپس تہٕ لیٚج تہِ واپس، مگر اسہِ ترٛاونٲوتو یَلہٕ۔ بُزرگن رُکنوو گاز تہٕ پتہٕ مُژرٲوٕن یِمن دۄنوٕنی راز۔ تِم گٔے تہٕ أنِکھ ژھاوٕج تہٕ بیٚیہِ لیٚج تہِ۔ بُزرگن تُلۍ یِم دۄنوَے چیٖز تہٕ ووت گرٕ۔ اتہِ ووٚنُن گۄڈٕ بُجہِ کورِ ہٕنٛز خۄش خبر تہٕ پتہٕ بوزنٲوٕن ڈیرٕ والٮ۪ن ہٕنٛز داستان۔ پوٚتُس ووٚنُن لیٚجہِ کُن، لیٚجی رن تہٕ چونچو پاز۔ لیٚجہِ منٛز گٔیہِ رنٛگہٕ رنٛگہٕ نیامژٕ پٲدٕ، چونچن پوز بانن۔ بُزرگن تہٕ تس سٕنٛزِ خاندارنہِ بٔر یٔڈ۔ امہِ پتہٕ ؤتھۍ گانس کُن۔ اتہِ ووٚنُکھ ژھاوجہِ، "ژھاوجی سۄنہٕ سٕنٛدِ مٮ۪نٛگن ترٛاو، ژھاوجی سۄنہٕ سٕنٛدِ مٮ۪نٛگن ترٛاو۔" ژھاوجہِ ترٛٲے سۄنہٕ سٕنٛدِ مٮ۪نٛگن۔ بُڈٕ چھےٚ لسلیو سۭتۍ ڈُوان۔ یِتھ کٔنتھ گوٚو یِہُنٛد نصیٖب بیدار۔ تہٕ ؤلِو وۄنۍ وٕچھو ترٛےٚ سبق، یِم اسہِ امہِ دلچسپ کہانی سۭتۍ لبنہٕ چھِ یِوان۔ نمبر 1، اسہِ پزِ اللہ تعالیٰ ہس پٮ۪ٹھ توکل کرُن۔ نمبر 2، اسہِ پزن نہٕ پنٕنۍ سِر پرٛٮ۪تھ أکِس شخصس باوٕنۍ۔ تہٕ نمبر 3، اسہِ پزِ نہٕ کٲنٛسہِ ہٕنٛدِس سیٚزرس ناجٲیز فٲیدٕ تُلُن۔ امہِ علاوٕ اگر تۄہہِ باسان چھُ بیٚیہِ کانٛہہ سبق، تُہۍ ہیٚکِو سُہ کمنٹ باکسس منٛز لیکھِتھ۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ سٲنۍ زبان گژھِ عام تہٕ سٲنۍ بچہِ ہیٚچھن کٲشُر۔ وۄنۍ گژھو حٲضِر بیٛاکھ اکھ کہانی ہٮ۪تھ۔ توٚتام تُہۍ تہٕ أسۍ خۄدایس حوالہٕ۔